جملہ سامعین و ناظرین و حاضرین گرامی، قابل قدر نوجوانان ملت اسلامیہ، بزرگ حضرات، دور و نزدیک سے آئے ہوئے عشاقان انبیاء، محبان اولیاء، بالتخصیص وابستہ گاں، محباں، کارکناں، خداماں آل جموں و کشمیر تحریک صوت الاولیاء، مکرمی جناب مولانا عابد صاحب، باقی رفقا حضرات، دور و نزدیک سے آئے ہوئے پیارے آقا علیہ الصلوۃ والسلام کے پیارے پیارے دیوانوں، ٹاٹھیو نوجوانوں، ٹاٹھیو بزرگوں، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا، احسن الجزا فی الدارین۔ الحمد لله، الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا. وقال النبي صلى الله تعالى عليه وسلم: لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. وقال تبارك وتعالى في شأن حبيبه المصطفى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. درود شریف پرو سٲری بآواز بلند۔ اللهم صل على سيدنا محمد صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا سيدي حبيب الله۔ تُہۍ چھِو سٲری زانان کہ راتھ راتٕے سپدیو اسہِ نِش رخصت اکھ سُہ عالمِ دیٖن، یُس پامپرٕچ سرزمیٖن پٮ۪ٹھ روزن وول، پننِس ذاتس سۭتۍ کۭتیاہ اوصاف منسوب تھاوان اوس، یتھ منٛز بوٚڑ بار تِمن اکھ صفت اوس رب ذوالجلالن عطا یہِ کوٚرمُت کہ عالمِ دیٖن آسنہٕ سۭتۍ سۭتۍ، عالمِ دیٖن آسنہٕ سۭتۍ سۭتۍ ٲسۍ تِم بہتریٖن نعت خوان تہِ، تۄہہِ کۭتیاہ کلام تِمو پننہِ قلمہٕ سۭتۍ لیکھمٕتۍ برشانِ اقدس جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تِمنٕے خراج تحسین پیش کٔرِتھ پرو أسۍ تِہنٛدِ کلامو منٛز کلام اکھ۔ تہٕ انشاءاللہ یۄس تۄہہِ فرمٲیش چھِ کٔرمٕژ، تتھ پٮ۪ٹھ تہِ پرٕ بہٕ، سُہ کلام تہِ پرٕ بہٕ ٲخرس۔ از کرو أسۍ تِہنٛدِ کلام سۭتۍ تِمن خراج تحسین پیش، اور اللہ رب العزت بوزِن، تِمن کٔرِن غریق رحمت اور تِہنٛدۍ درجات کٔرِن بلند۔ مرحوم مولانا نذیر احمد پامپوری صٲب علیہ رحمہ، رب ذوالجلال کٔرِن تِمن مغفرت، پروردگار عالمین بوزِن، از کٔرنکھ قبر پُر از نور، لرِ لرِ کٔرنکھ جنت عطا۔ بر غیب پیالہٕ شاہ یِکھنا ژٕ سالہٕ شاہ، بر غیب پیالہٕ شاہ یِکھنا ژٕ سالہٕ شاہ، چھُے کیٛاہ ملال شاہ، یِکھنا ژٕ سالہٕ شاہ، بر غیب پیالہٕ شاہ، یِکھنا ژٕ سالہٕ شاہ۔ شامِ علم چھُ جٲری، وارفتگی چھِ طٲری، وارفتگی چھِ طٲری۔ شامِ علم چھُ جٲری، وارفتگی چھِ طٲری، وارفتگی چھِ طٲری۔ وَن ہے بہٕ حال شاہ، یِکھنا ژٕ سالہٕ شاہ۔ وَن ہے بہٕ حال شاہ، یِکھنا ژٕ سالہٕ شاہ۔ بر غیب پیالہٕ شاہ، یِکھنا ژٕ سالہٕ شاہ۔ کیٛاہ چھُے ملال شاہ۔ بر غیب پیالہٕ شاہ، یِکھنا ژٕ سالہٕ شاہ۔ کافی چھُ دوٗر منزل، وتھ خار دار مشکل، وتھ خار دار مشکل۔ ہاوُم کمال شاہ، یِکھنا ژٕ سالہٕ شاہ۔ بر غیب پیالہٕ شاہ، یِکھنا ژٕ سالہٕ شاہ۔ نفسِ امارٕ چھُ دشمن، گۄنہو بٔرِتھ چھُ دامن، گۄنہو بٔرِتھ چھُ دامن۔ دِمہٕ ہے سوال شاہ، یِکھنا ژٕ سال شاہ۔ دِمہٕ ہے سوال شاہ، یِکھنا ژٕ سال شاہ۔ فیضان ترٛوو پیٖرا، دِکھنا ژٕ سال شاہ، چون جمال شاہ، یِکھنا ژٕ سال شاہ، برہے بہٕ پیال شاہ، یِکھنا ژٕ سال شاہ، کیٛاہ چھُے ملال شاہ، یِکھنا ژٕ سال شاہ۔ المختصر۔ تُہُنٛد کانٛہہ زیادٕ وقت نِنہٕ ورٲے آمدم برسرِ مطلب، موضوعچی کتھ کرو۔ تُہُنٛد کانٛہہ زیادٕ وقت نِمو نہٕ کینٛہہ، بس مختصر کینٛہہ کلام کرو پننہِ۔